أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هل ينظرون إلا أن يأتيهم الله في ظلل من الغمام والملائكة وقضي الأمر وإلى الله ترجع الأمور. سل بني إسرائيل كم آتيناهم من آية بينة ومن يبدل نعمة الله من بعد ما جاءته فإن الله شديد العقاب. زين للذين كفروا الحياة الدنيا ويسخرون من الذين آمنوا والذين اتقوا فوقهم يوم القيامة والله يرزق من يشاء بغير حساب. كان الناس أمة واحدة فبعث الله النبيين مبشرين ومنذرين فبعث الله النبيين مبشرين ومنذرين وأنزل معهم الكتاب بالحق ليحكم بين الناس فيما اختلفوا فيه وما اختلف فيه إلا الذين أوتوه من بعد ما جاءتهم البينات بغيا بينهم فهدى الله الذين آمنوا لما اختلفوا فيه من الحق بإذنه والله يهدي من يشاء إلى صراط مستقيم. آمنت بالله صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد كلما ذكره الذاكرون وصل على سيدنا محمد كلما غفل عن ذكره الغافلون صل على سيدنا محمد في الأولين وصل على سيدنا محمد في الآخرين وصل على سيدنا محمد في الملأ إلى يوم الدين. فدنا بالله تعالى ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا. اللهم اهدنا الصراط المستقيم. اللهم إنا نسألك الحسن الخاتمة. اللهم انفعنا بالقرآن العظيم وارفعنا بالعدل وذكر الحكيم. اللهم اجعل القرآن ربيع قلبي ونور صدري وجلاء حزني وذهاب همي. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ربنا زدنا علما ربنا زدنا علما ربنا زدنا علما آمين ثم آمين. السلام عليكم ورحمة الله وبركاته. مش بميد بس سري خير وعافية صحة سان بإيمان سان الحمد لله على الله شيء موقع ديوان قرآن هيشنا نس إيش على الله سندي فضل كرم الحمد لله تاز ممكن إيش سورة بقرة قرآن واي شيبان كام من شيبان تيك مين آواز وان سكن من شيبان تيك Is it clear now? ٹھیک چھُ ٹھیک چھُ جزاک اللہ خیر. بہٕ اوسُس وَنان یہِ أسۍ چھِ پَران وٕنکیٚنَس سورہ بقرہ. الحمدُ للہ اِٹ ہیز بیٖن مے بی مور دین اے یِیَر آلسو
تہٕ اَتھ منٛز مِلے اَسہِ واریاہ نصیٖحات، مِلے اَسہِ واریاہ بیٚیہِ کیٚنٛہہ احکامَن ہٕنٛز پاے تہِ لٔج، بیٚیہِ واریاہ چیٖز مِلے اَسہِ، مطلب دیر آر مینی تھِنٛگٕس وِچ وی لٔرن الحمدُاللہ. تو وٕنکیٚنَس چھِ اَسہِ پٔتمہِ لَٹہِ پَرے اَسہِ آیت نمبر 200 تہٕ نَو کِنہٕ 210 تانٮ۪تھ، نہ 209 تانٮ۪تھ پَرے اَسہِ، آز پَکو أسۍ برونٛٹھ اِنشاء اللہ. یَتھ منٛز ہُہ آیت تہِ آیے اُدخُلوا فی السِّلمِ کافہ، یعنے دیٖنَس منٛز أژِو پوٗرٕ پٲٹھۍ کَمپٕلیٖٹلی، پارشلی نہٕ کینٛہہ، یہِ 50-50 چھُنہٕ اللہ تعالیٰ ہَس پَسنٛد کینٛہہ. بیٚیہِ یہِ کیازِ چھُنہٕ اللہ تعالیٰ ہَس پَسنٛد، یہِ چھُ اَکھ اَکھ نیچَر اَکھ، کیٛازِکہِ بہٕ دِمو تۄہہِ یِتھ پٲٹھۍ مِثال، اگر کانٛہہ لٔڑکہٕ وَنہِ پنٛنِس مٲلِس یا کوٗر وَنہِ پنٛنِس مٲلِس زِ یا ژٕ نَسا چھُکھ نہٕ کٕہٕنۍ نہٕ، یوٗ ہیو ڈَن نَتھِنٛگ فار می، یا پنٛنہِ ماجہِ وَنہِ یوٗ ہیو ڈَن نَتھِنٛگ فار می، ژےٚ نَسا چھُنہٕ کٕہٕنۍ تہِ اختیار ژٕ وٕچھَکھ میٲنۍ لایف، یا ژےٚ نَسا چھُے نہٕ کٕہٕنۍ تہِ اختیار زِ ژٕ کَرَکھ مےٚ ڈِکٹیٹ، ژٕ وَنَکھ مےٚ ہُہ کَر یہِ کَر، ژٕ تھاوَکھ میٛانہِ خٲطرٕ روٗلٕز اینٛڈ ریگُلیشَنٕز. سو سُہ چھُ اَکھ چیٖز. بیٛاکھ اَکھ لٔڑکہٕ وَنہِ یا کوٗر وَنہِ پنٛنِس پیٚترَس وَنہِ پنٛنِس مٲلِس تھی زِ یوٗ آر ماے فادَر، ژٕے ہَسا چھُکھ میون باب صٲب، پنٛنِس فادرَس تھی. فادَر کیٛاہ وَنہِ تَمہِ ساتہٕ؟ فادَر وَنہِ مطلب یہِ چھِ یہِ لٔڑکہٕ یہِ کوٗر چھِ نَمَک حرام، مطلب مینے اِسکو پال پوس کَر بَڑا کیا ہے، اینڈ دٮ۪ن دے آر ڈوٗیِنٛگ لایِک دِس، شی اِز ڈوٗیِنٛگ لایِک دِس، ہی اِز ڈوٗیِنٛگ لایِک دِس. تو سُہ گژھِ نہٕ برداشت کیٚنٛہہ. وۄنۍ کٔرِو تُہۍ تصوُر، یُس خالقِ کاینات چھُ، یُس مالِک چھُ، یُس رب چھُ، ییٚمہِ سٕنٛدِ ذٔریعہِ أسۍ یَتھ دُنیاہَس منٛز آیہِ، ییٚمہِ سٕنٛدِ ذٔریعہِ اَسہِ سٔروایِو کوٚر یَتھ دُنیاہَس منٛز، یُس اَسہِ رِزِق چھُ سوزان، یُس اَسہِ تَمام چیٖز چھُ سوزان، تہٕ تٔمِس ٲسِتھ گَنٛڈون أسۍ بَدَل کانٛہہ پَنُن اِلہ، گَنٛڈون منٛگو أسۍ بیٚکِس نَفرَس، بیٚکِس بُتَس، بیٚکِس کٲنٛسہِ شخصَس. ییٚلہِ نہٕ اِنسانَس کھسہِ یہِ گژھِ یہِ ٹالریٹ، اللہ تعالیٰ ہَس کَپٲرۍ گژھِ ٹالریٹ؟ اِنسانَن ما بَنو اِنسان، اِنسانَن ما بَنو اِنسان، دیر اِز نو پاوَر، یہِ کٔمۍ بَنو اِنسان؟ یہِ بَنو خٲلقہِ کایناتَن، خالِقَن بَنو یہِ، اللہ تعالیٰ ہَن بَنو یہِ اِنسان. ہُمِس چھُ کھَسان نہ بَناونَس پٮ۪ٹھ شَرارت، اللہ تعالیٰ یُس خالقہِ کایِنات چھُ تٔمِس کوٗتاہ شَرارت آسہِ کھَسان؟ أمِس ہا چھُس بٕے سورُے دِوان، مے بَنوو یہِ، وۄنۍ چھُ آز ہاوان مے یہِ، بہٕ چھُسے کُس تانٮ۪تھ. تو تَتھ منٛز کٔر اَسہِ کَتھ زِ ییٚمہِ ساتہٕ اللہ تعالیٰ چھُ ڈِمانٛڈ کَران زِ دیٖنَس منٛز أژِو پوٗرٕ پٲٹھۍ، یعنی یہِ نہٕ کیٚنٛہہ بہٕ مانہٕ کیٚنٛہہ احکام تہٕ مطلب بہٕ پَرٕ نٮ۪ماز تہٕ نیٚبرٕ کِنۍ آسہٕ بہٕ تِتھَے پٲٹھی تِمَے چیٖز کَران، طاغوتٕچ نٮ۪ماز ٲسٕس بہٕ نیٚبرٕ کَنۍ پَران، أنٛدرٕ کَنۍ آسہٕ بہٕ اللہ تعالیٰ سٕنٛز نٮ۪ماز پَران تہٕ نیٚبرٕ کَنۍ آسہٕ بہٕ طاغوتٕچ نٮ۪ماز پَران، طاغوتُک جَنڈٕ آسہٕ بہٕ لہراوان نیٚبرٕ کِنۍ، أنٛدرٕ کِنۍ نٮ۪مازِ مسجِدِ أنٛدرٕ کَنۍ آسہٕ بہٕ یہِ اِسلامُک جَنڈٕ لہراوان، نیٚبٕرۍ کِنۍ آسہٕ بہٕ طاغوتُک جَنڈٕ لہراوان، نیٚبٕرۍ کِنۍ آسہٕ بہٕ فَسادُک برپا کَرَن والٮ۪ن ہُنٛد جَنڈٕ برپا یہِ جَنڈٕ اِستعمال کَران تہٕ بیٚیہِ تِہُنٛد جَنڈٕ پھِرناوان اورٕ یورٕ، یِم فَساد چھِ برپا کَران، یعنی کیٚنٛہہ دَنٛگہٕ فَساد کیٛاہ، فَساد اِز اَ ویری بلیٖگ ٹٔرٕم، فَساد گوٚو نہٕ یُتُے یوت کیٚنٛہہ جَگڑو گوٚو کٲنٛسہِ سۭتۍ، نہ فَساد گوٚو واریاہ، اَتھ منٛز چھُ یِوان مارَل کَرَپشَن، فاینانشَل کَرَپشَن، فِزِکَل کَرَپشَن، مٮ۪نٹَل کَرَپشَن، سوشَل کَرَپشَن، فَسادَس اَنٛدَر یِوان، دیٖز آر دَ ٹایپٕس آف فَساد. اَسہِ کیٛاہ چھُ سَمجمُت؟ یُس نہٕ نٮ۪ماز پَرِ بَس سُے یوت، مطلب سُے یوت چھُنہٕ یہِ دیٖندار کیٚنٛہہ. سو وی ہیو ٹُو کَم آوُٹ آف دِس. اِسلام چھُنہٕ یُتُے یوت ہیٚچھناوان کیٚنٛہہ نٮ۪ماز چھےٚ پَرنہِ، قۄران چھُ پَرُن، بَس یُتُے یوت، نہ، اِسلام چھُ وَنان سیوٚد زِ آی وِل ایٚکسیٚپٹ یوٗ اِف یوٗ ایٚکسیٚپٹ می فُلی، اِف یوٗ ایٚکسیٚپٹ می کَمپٕلیٖٹلی، یہِ نہٕ کیٚنٛہہ بہٕ آسہٕ اَنَس یہِ
الله خلاصن عبادت کران الله خلاصن حمد سنا کران مشید مس نبر کن آز بہ خبر کوہند یہ کیا چھ مسنا انتم پران خبر کوہند آز بہ خبر خبر کیا پران کتھ چھ یوان سمجھ تو تہ گژھ نہ أکس انسانس آسن کینہہ انسان گژھ آسن کمپلیٹلی پایس ونو تمسی پایس ونو تمسی پایس ونو نہ تمس کینہہ یمس ریش ہنا آسہ یمس قمیض یزار آسہ لٲگِتھ یُس یہِ اِمامت آسہِ کَران پایس گوٚو نہٕ سُہ دیٖز آر ناٹ دَ کرٛایٹیٖریا فار بیٖنٛگ اَ پایس پٔرسَن کرٛایٹیٖریا چھُ بَدَل دیٖن چھُ کَمپٕلیٖٹلی یعنی تَتھ منٛز چھُ میون اِقتِصادِیات تہِ گژھِ آسُن دیٖن کِس اعتبارَس پٮ۪ٹھ دیٖن کِس وِد اِن دَ دیٖن اِٹ شُڈ بی وِد اِن دَ دیٖن میون معاشی نِظام تہِ گژھِ آسُن دیٖنَس دیٖنَس پٮ۪ٹھ میون پُلِٹِکَل نِظام تہِ گژھِ آسُن دیٖن کٮ۪ن دٲیرَن منٛز مگر پَتہٕ وَنَس بہٕ نہ یہِ پُلِٹِکَل نِظام کَتہِ چھُ وۄنۍ سون تہٕ یہِ چھِ اَکھ بَدَل دٔلیٖل سُہ چھُ بَدَل چیٖز تو یِمَن آیتَن منٛز چھُ اللہ تعالیٰ یی سَمجاوان زِ بہٕ ہَسا چھو تۄہہِ یِم آیات سوزان یِم نِشٲنی سوزان کِتھ پٲٹھۍ سوزان پَنٕنۍ پیغمبر سوٗزۍ مےٚ پنٛنہِ کِتابو سوٗزۍ مےٚ پَنٕنۍ وحی سوٗزۍ مےٚ کَمہِ خٲطرٕ تاکہِ تُہۍ سَمجِو تُہۍ أنِو ایٖمان تۄہہِ تَریو سَمٕجھ یہِ کیٛاہ دٔلیٖل چھےٚ تۄہہِ تَریو سَمٕجھ میون خٲلقہِ کایِنات کُس چھُ میون مٲلِک کُس چھُ مےٚ کٔمۍ سٕنٛز چھےٚ پیروی کَرٕنۍ مےٚ کٔمۍ سٕنٛز چھےٚ اِتباع کَرٕنۍ مےٚ کٔمۍ سٕنٛز چھےٚ اِطاعت کَرٕنۍ مےٚ کٔمۍ سُنٛد چھُ مانُن مےٚ کٔمۍ سُنٛد چھُنہٕ مانُن سُہ چھُ سورُے دیٖن ہیٚچھناوان سُہ چھُ سورُے قرآنِ مجیٖد ہیٚچھناوان ٹھیٖک چھا تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان هل ينظرون إلا أن يأتيهم الله في ظلل من الغمام والملائكة وقضي الأمر وإلى الله ترجع الأمور هل ينظرون كه يمشى پياران يمشى وچھان هم كفار يشني الناس كفار يوت كه يشني الناس هر كه ماد پرست هر كه تاغوت پرست هر كه گمراه پرست یہِ چھُ تٔمِس ہر کٲنٛسہِ خٲطرٕ یہِ آیت یِم گُمراہ پرست چھِ آسان یِم طاغوت پرست چھِ آسان وٕنکٮ۪ن کِس وقتَس منٛز چھِ مُسلمانَن منٛز تہِ تِم ریش آسہِ تِمن زیوٗٹھ مگر نوکری کٕہٕنٛز آسان کران نوکری آسان کران تِہنٛدی تِہنٛزٕے یِم اِسلامَس زخ چھِ واتناوان وۄنۍ وَنہٕ بہٕ واریاہ مطلب کھوٗلِتھ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کیٚنٛہہ تۄہہِ آسوٕ تران سَمجھ یہِ مےٚ چھُ باسان زِ تۄہہِ آسوٕ سورُے تران سَمجھ بَٹ آی وانٹ ٹُو شِیر پَتہٕ کیٛاہ چھِ تِم دَپان ہے مجبوٗر حظ تنٛگی حظ رِزِق نہ حظ چھُنہٕ کِہیٖنۍ اَسہِ نَے اوس نہٕ جابٕے اَسہِ نَے اوس نہٕ بیٚیہِ کِہیٖنۍ مگر یہِ جاب اوس یِمَن مَدِ نظر اَمیُک پونٛسہٕ چھِ کھٮ۪وان ظٲلمہٕ سٕنٛز یہِ چھِ سٔروِس دِوان ظٲلمَس چھِ سٔروِس دِوان آرام سان نو پرٛابلِم ظُلم چھُ ہُپٲرۍ کَران نہ حظ یہِ اوس نہٕ حظ آرڈَر وۄنۍ کیٛاہ کَرو اَتھ کیٛاہ کَرو وۄنۍ أسۍ تہِ حظ تنٛگ آمٕتۍ اَتھ حظ تنٛگ اگر آمُت اوسُکھ ژٕ ہٮ۪کَکھ نہ زٔمیٖندٲری کٔرِتھ پنٛنہِ گَرِ ژٕ کُس اوسُے رُکاوان چاہے یِم گَرٕ ہٮ۪تھ نہ حظ نہ ژٕ وَل یوٗرۍ ژٕ کَر اَسہِ سٔروِس ژےٚ ٲسۍ یِم گَرٕ آمٕتۍ ژٕ ہٮ۪کَکھ نہ بَدَل چیٖز کٔرِتھ ژٕ ہٮ۪کَکھ نہ موٚزوٗرۍ کٔرِتھ پانٛژَن ہَتَن پٮ۪ٹھ ہٮ۪کَکھ نہ ژٕ دٔرِتھ آز چھُ موٚزوٗر تہِ نِوان 7 ہَتھ رۄپیہِ ساس رۄپیہِ آز چھُنہٕ سُہ وقت کیٚنٛہہ مگر یِم لیم اٮ۪کٕسکیوٗزٕز دِنۍ یہِ چھُنہٕ چَلان کیٚنٛہہ یہِ چَلہِ نہٕ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز کیٚنٛہہ دیٖز تھِنٛگٕس وِل ناٹ ؤرٕک سو وی ہیو ٹُو بی کاشَس کہِ یہِ گژھِ نہٕ گژھُن کیٚنٛہہ زِ مطلب اَسہِ منٛز یُس قۄران زانان آسہِ سُہ قدم تُلہِ یَتھ منٛز سُہ ظٲلمَس آسہِ سٔرٕو کَران یا ظٲلمہٕ سٕنٛز مطلب ظٲلمَس آسہِ ساتھ دِوان ظُلم کَرنَس منٛز تِم اللہ تعالیٰ گژھِ گۄڈنٮ۪تھٕے دُعا کَرُن زِ یا اللہ مےٚ بَنٲیزِ نہٕ تِمَن کیٚنٛہہ مےٚ دیٖزِ فاقہٕ مگر تِمَن ہیوٗ بَنٲیزِ نہٕ مےٚ کیٚنٛہہ مےٚ ییٚژِ نہٕ تِہٕنٛز سٔروِس کَرٕنۍ کیٚنٛہہ مےٚ ییٚژِ نہٕ تِہُنٛد ساتھ دیُن کیٚنٛہہ یہِ گژھو أسۍ دُعا کَرٕنۍ کیٛازِکہِ ییٚمہِ ساتہٕ فِتنہٕ چھُ یِوان فِتنَس منٛز چھِ واریاہ چیٖز مطلب اللہ تعالیٰ چھُ ٹٮ۪سٹ کَران تَمہِ ساتہٕ اِستِقامَت الیان ضروٗنا اِلا اَن یَأتِیَہُمُ اللّٰهُ فِی ظُلَلٍ مِنَ الْغَمَامِ وَالْمَلَائِكَةُ وَقُضِیَ الْأَمْرُ کیٛاہ یِم چھا أتھۍ اِنتِظارَس منٛز کیٛاہ یِم چھا أتھۍ پیٛاران زِ
كيف بيرد هي الله تعالى تبي الله تعالى سن ملائكة يعني الله تعالى سن فوج تم وسن زمين اسبرت هاون بانون جلال وخزي العمر ت الله تعالى كر هر كنسي سن فصل ينشو يه آيات سمجن خطر شو اي ضروري اخشي سمجن يم سات اس يه دنیا اسمز الله تعالى ان اسہ دِژ اللہ تعالیٰ ہن اکھ ریسپانسبلٹی. سۄ ریسپانسبلٹی کیاہ چھِ؟ سۄ چھِ یِہے ریسپانسبلٹی زِ جِنابو ژےٚ ہسا دِتُے مےٚ وِل پاوَر، ژےٚ ہسا دِژٕے مےٚ عقل، یِمن ہُنٛد چھُ استعمال کرُن. کیاہ استعمال چھُ کرُن؟ بیسِک پٔرپز آف لایف کیاہ چھُ؟ سُہ گوٚو پنُن خٲلق پہچانُن، پنُن رسول پہچانُن صلی اللہ علیہ وسلم. یہِ اِنٹلیکٹ یہِ اِنٹلیکٹ بیٚیہِ یۄس یہِ تعلیٖم، یۄس یہِ جان، یہِ وِل پاوَر، یہِ کَمہِ خٲطرٕ دیُت اللہ تعالیٰ ہن؟ اَمی خٲطرٕ زِ ژٕ بہٕ وٕچھِ ژٕ کِتھ پٲٹھۍ کَرَکھ پَنُن خٲلِق، کِتھ پٲٹھۍ کَرہَن ژٕ کیٛاہ پَنُن یہِ وٕچھہَن ژٕ پَنُن خٲلِق کِتھ پٲٹھۍ پہچانَن ژٕ بِنا دیکھے اس کو پہچاننا ہے. اِز اِٹ پاسِبٕل؟ ایپیرنٹلی نو، یہِ چھُنہٕ پاسِبٕل کیٚنٛہہ. مگر بہٕ چھُسو سیوٚد وَنان قرآن کہِ روح سے اِٹ اِز پاسِبٕل. أسۍ کُس سوٗر وٕنکیٚنَس پَران؟ سورہ بقرہ. گۄڈنِچن آیتن منٛز کیاہ پوٚر اَسہِ؟ الذین یؤمنون بالغیب ویقیمون الصلاۃ ومما رزقناهم ينفقون. یِم لوٗکھ ہسا ایمان چھِ اَنان غٲبَس پٮ۪ٹھ، اَسہِ وٕچھا اَسہِ منٛز وٕچھا کٲنٛسہِ اللہ تعالیٰ، یا اگر بہٕ پنٛنِس فادرَس وَنہٕ تٔمِس پِرٛژھٕ بہٕ ہے تۄہہِ وٕچھو حظ اللہ تعالیٰ، تۄہہِ وٕچھوُن اللہ تعالیٰ، تۄہہِ کَتھ پٮ۪ٹھ ووٚنوُ ایمان، تۄہہِ وٕچھوُن اللہ تعالیٰ، سُہ وَنہِ نہ. یا اگر بہٕ پنٛنِس بٕڈبَبَس پِرٛژھٕ، یا جَدٕ بٕڈبَبَس پِرٛژھٕ، یا ہر کٲنٛسہِ، مطلب اِف آی گو ٹُو دیٹ چین ایٹ دِ اینٛڈ، اگر بہٕ ہر کٲنٛسہِ وَنہٕ ژےٚ وٕچھتھَن حظ خۄدا صٲب، ژےٚ کَتھ پٮ۪ٹھ اوٚنُتھ ایمان؟ سو یُس یہِ اِنٹلیکٹ چھُ اَسہِ اللہ تعالیٰ ہَن دیُتمُت، یُس یہِ وِل پاوَر چھُ اَسہِ اللہ تعالیٰ ہَن دیُتمُت، یہِ چھُ اَمی خٲطرٕ، اَمی مقصد خٲطرٕ زِ أسۍ پہچانون پَنُن رۄب، أسۍ پہچانون اللہ تعالیٰ، أسۍ پہچانون سُن سُہ سۄ ذات ییٚمۍ أسۍ پٲدٕ کٔرۍ، ییٚمۍ اَسہِ پٮ۪ٹھ کیٚنٛہہ احکام تھٲے، ییٚمۍ اَسہِ اَکھ دستوٗر دیُت زِندگی ہُنٛد. سۄ چھِ آزمٲیش، سۄ چھِ آزمٲیش، ٹھیٖک چھا؟ پَتہٕ چھُ بیٛاکھ آزمٲیش کیٛاہ چھُ وۄنۍ پَچھوُن اَسہِ، وۄنۍ پَچھوُن اَسہِ اللہ تعالیٰ، بیٛاکھ آزمٲیش کیٛاہ چھِ اَتھ منٛز؟ وۄنۍ پَچھوُن. وۄنۍ چھِ اَتھ بیٛاکھ آزمٲیش زِ وۄنۍ کَرکھا ژٕ پنٛنِس رۄبہٕ سٕنٛز اِطاعت کِنہٕ نہ، ژٕ کٔمۍ سٕنٛز اِطاعت کَرَکھ؟ ژٕ کَرکھا ہُمسٕے طاغوت سٕنٛز اِطاعت، ژٕ کَرکھا ہُمسٕے گُمراہ پرستَن ہِنٛز اِطاعت، ژٕ کَرکھا باقٕیَن اَدیانَن ہِنٛز اِطاعت، ژٕ کٔمۍ سٕنٛز اِطاعت کَرَکھ؟ ژےٚ تورُے وۄنۍ فِکرِ واٹ اِز رایٹ اینٛڈ واٹ اِز رانٛگ، وۄنۍ کٔمۍ سٕنٛز اِطاعت کَرَکھ ژٕ؟ دیٹ اِز دَ ٹٮ۪سٹ. وۄنۍ اگر نہٕ یہِ ٹٮ۪سٹ آسہِ، وۄنۍ اگر اللہ تعالیٰ بۄن وَسہِ پنٛنٮ۪ن مَلٲیکَن ہٮ۪تھ، ویر اِز دَ ٹٮ۪سٹ دٮ۪ن؟ ٹٮ۪سٹ کَپٲرۍ چھُ پَتہٕ؟ آزمٲیش کَتہِ چھِ؟ مطلب تُہۍ چھُو اٮ۪کزام دِوان، تۄہہِ اگر گۄڈنٮ۪تھٕے تھاونو جواب دِتھ سوال، مطلب یہِ آزمٲیش کَتہِ چھِ تیٚلہِ؟ ٹٮ۪سٹ کَتہِ چھُ تیٚلہِ؟ تَمہِ سۭتۍ کَپٲرۍ نَنہِ پَتہٕ ہوٗ اِز ہوٗ ہیز رینٛک فٔسٹ، ہوٗ ہیز رینٛک دِ لاسٹ وَن، کُس آو گۄڈنیُک، کُس گوٚو فیل، کُس گوٚو پاس، کٔمۍ کٔر ڈِسٹِنٛکشَن حٲصِل، کٔمۍ کٔر پوزِشَن حٲصِل، یہِ کَپٲرۍ تَرِ فِکرِ؟ اگر تُہۍ سارنٕے برونٛٹھ کَنۍ تھٲیِو پَرچہِ، سٲری یِن فٔسٹ. ییٚمہِ ساتہٕ اللہ تعالیٰ بۄن وَسہِ مَلٲیکَن تانۍ، اَتہِ مۄکلیو سورُے آزمٲیش. سو بیٚیہِ چھُ اَسہِ کیٚنٛہہ چھِ اَسہِ منٛز تِم تہِ مُسلمان، سپیشَل مُسلمان، تِمَن کیٛاہ چھُ آسان اِرادٕ؟ ہے لیٹ می جَسٹ گِٹ گرٛیجویٹٕڈ، لیٹ می جَسٹ گرٛیجویٹ فرٛام دِس یوٗنیورسٹی، لیٹ می وو ڈوٗ سَمتھِنٛگ، لیٹ می ہیو اے جاب فٔسٹ، تَمہِ پَتہٕ پَرٕ بہٕ نٮ۪ماز، یا تَمہِ پَتہٕ کَرٕ بہٕ باقٕے چیٖز، باقٕے دیٖنی کامہِ کَرٕ بہٕ پوٚتُس. وٕنکیٚنَس کَتہِ چھُ مےٚ وقت؟
بہٕ چھُس آسان مےٚ چھُ شیڈوٗل ٹایٹ، مےٚ کَتہِ چھُ یوٗتاہ وقت، بہٕ کَرٕ وۄنۍ دیٖنٕچ کٲم، اللہ تعالیٰ چھُ زانَن. وِل یوٗ گِو دَ سیم ایٚکٕسکیوٗز ٹُو اللہ آن دَ ڈے آف ججمنٹ؟ سو یا کانٛہہ چھُ وَنان ہے یہِ زندگی چھِ عٲش آرامٕچ، اللہ تعالیٰ چھُ غفور الرحیٖم، نو پرٛابلِم، عیٲشی چھِ کَرٕنۍ کَرو، باقٕے باقٕے چیٖز چھِ کَرٕنۍ کٔرِو، نو پرٛابلِم. پَتہٕ یہِ پَتہٕ ایٹ دَ ایج آف 60 پَتہٕ رَٹو مٔشیٖد، تَتھ کیٛاہ مَسلہٕ چھُ؟ ایٹ دَ ایج آف 50 سُہ رَٹو مٔشیٖد پَتہٕ، نو پرٛابلِم. سُہ ہوٗ ٹولڈ یوٗ یوٗ وِل بی ایبٕل ٹُو سی دَ ایج آف 50، دَ ایج آف 40، دَ ایج آف 30؟ ہوٗ ٹولڈ یوٗ دیٹ؟ ہوٗ گیو یوٗ دیٹ گیرَنٹی؟ یہِ کٔمۍ دِژ گیرَنٹی زِ تُہۍ وٕچھِو 15 وُہٕرۍ یوٗ وِل بی الایِو ایٹ دَ ایج آف 50 اور 40 اور 30 اور 20؟ کٔمۍ دِژنو تۄہہِ یہِ گیرَنٹی؟ سو یِم یِم شوقے گژھن نہٕ پالٕنۍ کینٛہہ پنٛنِس ذہنَس منٛز زِ پگاہ کَرٕ بہٕ دیٖنٕچ کٲم، کٲلۍکٮ۪تھ کَرٕ بہٕ دیٖنٕچ کٲم، یا پگاہ پَرٕ بہٕ نٮ۪ماز، کٲلۍکٮ۪تھ پَرٕ بہٕ قۄران. مےٚ چھِ ییٖتیٛاہ پٕلان تھٲومٕتۍ قۄرانَس متعلق، او زَبردست، اوٚہ اوٚہ تُہۍ مہٕ پِرٛژھوٕے، مےٚ چھُ زَبردست پٕلان، مگر وٮ۪ن آی یوٗ گوٚیِنٛگ ٹُو اِمپلِمٮ۪نٛٹ دٮ۪م؟ وٮ۪ن آی یوٗ گوٚیِنٛگ ٹُو ٹَچ دَ کاپی آف قُرآن؟ کَر؟ سو یِم چھِ اَسہِ منٛز سٕپیشَل مُسلمان تہِ، یِمَن یہِ خیالات چھُ آسان پگاہ کَرو، پگاہ کَرو، پگاہ کَرو، لیٹ می جَسٹ اٮ۪نجاے دِس مومٮ۪نٛٹ، بہٕ کَرٕ یہِ لَمحہٕ اٮ۪نجاے، تَمہِ پَتہٕ کَرٕ بہٕ، تَمہِ پَتہٕ کیٚنٛہہ چھُنہٕ پَرواے. بیٚیہِ چھُ سُہ اللہ تعالیٰ غفور الرحیٖم، سُہ ہے چھُ گۄنہَن معاف کَران واریاہ. بہٕ اگر ہُپٲرۍ اَکہِ سایڈٕ شراب تہِ چَمہٕ، بیٚکہِ سایڈٕ باقٕے باقٕے بدکٲری تہِ کَرٕ، سُہ چھُنہ یَپٲرۍ غفور الرحیٖم. مگر یہِ وٕچھِو تُہۍ سیوٚد، زٲنِو تُہۍ اللہ تعالیٰ سٕنٛز سُنت چھِ یہِ زِ یُس نہٕ سیٖریَس آسہِ پنٛنِس دیٖنَس خٲطرٕ، پنٛنِس دیٖنَس خٲطرٕ کیٛاہ، پنٛنہِ عاقبت خٲطرٕ اگر نہٕ کانٛہہ سیٖریَس آسہِ، تہٕ اللہ تعالیٰ تہِ چھُنہٕ تٔمِس خٲطرٕ سیٖریَس کینٛہہ. ڈونٛٹ تھِنٛک کہِ وی کین آوُٹ سٕمارٹ اللہ. تہٕ یِم اللہ تعالیٰ چھُ یہِ نہٕ سۄے کَتھ دۄہراوان، یِم چھا تٔتھۍ چیٖزَس پیٛاران زِ اللہ تعالیٰ گژھِ بۄن وَسُن، تہٕ یِم لاگَن پَرنہِ کِتابہٕ، یِم لاگَن پَرُن یہِ سورُے چیٖز، یِم لاگَن یِم لاگَن دیٖن چہِ کامہِ کَرنہِ، یِم دَپَن ہے اہن سا اَسہِ ہَسا اوٚن ایٖمان وۄنۍ، یِم چھا تٔتھۍ چیٖزَس پیٛاران؟ اگر تٔتھۍ چیٖزَس چھِ یِم پیٛاران، وَقُضِیَ الْأَمْرُ، تیٚلے گوٚو فٲصلہٕ. بیٚیہِ نہ چھُ اللہ تعالیٰ فرماوان کیٛاہ، یہِ چھُ اَکھ زَبردست کَتھ، فی ظُلَلٍ مِنَ الْغَمَامِ، یعنی اوٚبُر کٮ۪ن سایہِ بانَن منٛز وَسہِ، اوٚبُر کٮ۪ن سایہِ بانَن منٛز وَسہِ اللہ تعالیٰ تہٕ بیٚیہِ تٔمۍ سٕنٛدۍ فرشتہٕ. اَمِچ عکٲسی چھےٚ برابر گژھان سورہ فجرَس منٛز، یہِ ٲسۍ أسۍ أزکِس کلاسَس منٛز پَران، وَجاءَ رَبُّكَ وَالْمَلَكُ صَفًّا صَفًّا، ییٚمہِ ساتہٕ اللہ تعالیٰ تہٕ بیٚیہِ تٔمۍ سٕنٛدۍ ملٲیِک وَسَن بۄن، ملٲیِک آسَن صف در صف، وَجاءَ رَبُّكَ وَالْمَلَكُ صَفًّا صَفًّا وَجِيءَ يَوْمَئِذٍ بِجَهَنَّمَ يَوْمَئِذٍ يَتَذَكَّرُ الْإِنسَانُ، ییٚمہِ ساتہٕ جہنم یی نزدیٖک کرنہٕ، جہنم یی برونٛٹھ کَنۍ تھاونہٕ، بیٚیہِ تَمہِ ساتہٕ کیاہ گژھِ، تَمہِ ساتہٕ پیٚیہِ أمِس اِنسانَس یاد، پَتہٕ کیاہ وَنہِ، یا لیتنی قدمتُ لحیاتی، کاش مےٚ آسہِ ہا کیٚنٛہہ کوٚرمُت پَنٕنہِ زِندگی خٲطرٕ، فیوٗچر لایفہِ خٲطرٕ، فیوٗچر لایفہِ خٲطرٕ، فیوٗچر زندگی خٲطرٕ، مُستقبل خٲطرٕ آسہِ ہا مےٚ کیٚنٛہہ کوٚرمُت، یا لیتنی قدم تُلہِ حیاتی. تِم چھِ خطرناک خطرناک الفاظ، اللہ تعالیٰ کٔرِن رحم، تِم چھِ خطرناک الفاظ. مطلب ہاو ہاو اللہ اِز ڈِفاینِنٛگ دیٹ تھِنٛگ، مطلب دیٹٕس امیزِنٛگ. تو ییٚمہِ ساتہٕ اللہ تعالیٰ وَسہِ بۄن، سۄ کیٛاہ آسہِ، سُہ آسہِ قیامت سیوٚد، ییٚنَس تہِ چھُ اللہ تعالیٰ وَنان تی، اللہ تعالیٰ چھُ تی ییٚنَس اَسہِ دِوان یہِ مطلب اَکھ ہٮ۪س، تُہۍ چھُوا تَتھ چیٖزَس پیٛاران، تُہۍ چھُو وَنان زِ بہٕ ہَسا کَرٕ یہِ پَگاہ کٲم، بہٕ ہَسا کَرٕ یہِ کٲلۍکٮ۪تھ کٲم، تُہۍ چھُو تٔتھۍ چیٖزَس پیٛاران زِ اللہ تعالیٰ وَسہِ بۄن، بیٚیہِ مَلٲیِک تہِ وَسَن بۄن، تہٕ
اَتہِ گژھِ فٲصلہٕ پَتہٕ، یہِ گوٚو فٲصلہٕ، اللہ تعالیٰ سُنٛد بۄن وَسُن، اللہ تعالیٰ سُنٛد پَنُن دیٖدار ہاوُن، اِٹ اِز فیصلہ، اِٹ اِز قیامت، یہِ چھُ تٔتھۍ چیٖزَس پیاران. سو اَتھ چیٖزَس چھُنہٕ پیارُن کیٚنٛہہ، ٹھیٖک چھا؟ تہٕ تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان وَإِلَى اللّٰهِ تُرْجَعُ الْأُمُورُ، تہٕ تمام اموٗر، تمام مُقدمات، تمام مسٲیِل یِن اللہ تعالیٰ ہَس برونٛٹھ کَنہِ پیش کَرنہٕ. وَإِلَى اللّٰهِ، اللہ تعالیٰ ہَس برونٛٹھ کَنہِ ہسا یِن تمام چیٖز، تمام تمام قٕصہٕ یِن، تمام کَمپٕلینٛٹٕس، تمام شکایتہٕ، تمام اموٗر، تمام مسٲیِل یِن اللہ تعالیٰ ہَس برونٛٹھ کَنہِ پیش کَرنہٕ، پَتہٕ دی سُہ وٕلڈِکٹ، پَتہٕ دی سُہ، پَتہٕ دی اللہ تعالیٰ فٲصلہٕ، پَتہٕ دی اللہ تعالیٰ یُس کیٛاہ وَنہِ اللہ تعالیٰ تَمہِ پَتہٕ کَرِ فٲصلہٕ اللہ تعالیٰ جنت تہٕ جہنمُک، کُس گژھِ جہنمَس، کُس گژھِ جنتَس. بیٚیہِ مُسلمانَن منٛز چھُ یہِ تہِ اَکھ خام خیال زِ زِ وَلہٕ کیٚنٛہہ چھُنہٕ پَرواے، یہِ جہنمَس منٛز کیٛاہ گژھِ پَتہٕ، ہے نارٕ ترٛٹا، بیٚیہِ کیٛاہ گژھِ نارٕ ترٛٹا، مگر بہٕ وَژھا تِمَن خلقَن وَنُن، تِمَن سٕپیشَل خلقَن وَنُن زِ تُہۍ پٔرۍتو سورہ غاشِیہ، تَتھ منٛز وٕچھتو اللہ تعالیٰ کِتھ پٲٹھۍ چھُ ڈِسکرایب کَران یہِ جہنم، پَتہٕ ؤنۍتو تُہۍ مےٚ بیٚیہِ تُہۍ ییٚژھِوا جہنمَس منٛز گژھٕنۍ کِنہٕ نہ. بیٚیہِ وَنان ییٚتھۍ صوٗرتَس منٛز سورہ فجرَس منٛز فَيَوْمَئِذٍ لَا يُعَذِّبُ عَذَابَهُ أَحَد، یہِ آیت بوٗزِتھ گژھن اَسہِ تھَرٕ وَسنہِ، اللہ تعالیٰ سٕنٛدِ وَرٲے تَمہِ دۄہ، اللہ تعالیٰ سٕنٛدِ وَرٲے چھُنہٕ کانٛہہ تہِ یُس خطرناک عذاب دی. فَيَوْمَئِذٍ لَا يُعَذِّبُ عَذَابَهُ أَحَد وَلَا يُعْثِقُ وَثَاقَهُ أَحَد، بیٚیہِ کٕہٕنۍ تہِ رَٹہِ نہٕ خطرناک پٲٹھۍ یِتھ پٲٹھۍ سُہ رَٹہِ، یِتھ پٲٹھۍ تٔمۍ سٕنٛز پَکڑ آسہِ، تٔمۍ سٕنٛز پَکڑ آسہِ، کٕہٕنۍ تہِ رَٹہِ نہٕ تِتھ پٲٹھۍ، نوبڈی کین ڈوٗ دیٹ، ڈوٗ دیٹ. وَنان اللہ تعالیٰ یا اَیَّتُهَا النَّفْسُ الْمُطْمَئِنَّةُ اِرْجِعِي إِلَى رَبِّكِ رَاضِيَةً مَرْضِيَّةً، پَتہٕ کَرِ اللہ تعالیٰ تِمَن کُن یہِ اٮ۪ڈرٮ۪س، یا اَیَّتُهَا النَّفْسُ الْمُطْمَئِنَّةُ، اللہ تعالیٰ بَنٲیِن اَسہِ سارنٕے تِمو منٛز، اے تِمو لوٗکو یِمَن ہُنٛد نَفسِ مُطمَئِنَّہ، یِم نَفسِ مُطمَئِنَّہ وٲلۍ چھِ. مےٚ چھُ یہِ آلرٮ۪ڈی تۄہہِ اَصٕل پٲٹھۍ اٮ۪کٕسپٕلین کوٚرمُت زِ نَفسَس کۭتیٛاہ قٕسٕم چھِ، بیٚیہِ مین مین قٕسٕم یِم قۄرانَس منٛز تہٕ احادیٖثَس منٛز چھِ آمٕتۍ، تہٕ تِم چھِ مےٚ آلرٮ۪ڈی تۄہہِ ؤنۍمٕتۍ. نَفسِ مُطمَئِنَّہ، اللہ تعالیٰ کَرِ تِمنٕے اٮ۪ڈرٮ۪س، کَتہِ چھِ تِم لوٗکھ یِم نَفسِ مُطمَئِنَّہ وٲلۍ چھِ. اِرْجِعِي إِلَى رَبِّكِ رَاضِيَةً مَرْضِيَّةً، یِیِو تُہۍ پنٛنِس رۄبَس کُن، کٔرِو تُہۍ رُجوٗع پنٛنِس رۄبَس کُن، رَاضِيَةً مَرْضِيَّةً، تُہۍ چھُو تٔمِس رٲضۍ، رۄب چھُو تۄہہِ رٲضۍ. فَادْخُلِي فِي عِبَادِي وَادْخُلِي جَنَّتِي، تہٕ أژِو اللہ تعالیٰ سٕنٛدٮ۪ن پنٛنِس رۄبہٕ سٕنٛدٮ۪ن بَنَن سۭتۍ أژِو تُہۍ جَنتَس. فَادْخُلِي فِي عِبَادِي وَادْخُلِي جَنَّتِي، یِہے گژھِ آسُن أکِس اِنسانَس پٔرپَز، یِہے گژھِ أکِس اِنسانَس آسُن مقصدِ حیات، بِالخصوٗص أکِس مُسلمانَس گژھِ آسُن اَکھ ٹارگیٹ، بہٕ گژھٕ سُہ نَفر بَنُن، بہٕ گژھٕ سۄ زٔنۍ بَنٕنۍ ییٚمِس اللہ تعالیٰ یِمنٕے لوٗکَن منٛز تھاوِ. اَیَّتُهَا النَّفْسُ، ویر آر دوز پیٖپٕل، ویر آر دوز سیٹِسفایڈ سولٕز، یِم مُطمعین ٲسۍ، اللہ تعالیٰ بَنٲیِن اَسہِ سارنٕے تِمو منٛز. تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان سَل بَنی اِسرایٖل كَمْ آتَيْنَاهُمْ مِنْ آيَةٍ بَيِّنَةٍ وَمَنْ يُبَدِّلْ نِعْمَةَ اللَّهِ مِنْ بَعْدِ مَا جَاءَتْهُ فَإِنَّ اللَّهَ شَدِيدُ الْعِقَابِ. سَل، تُہۍ پِرٛژھِو، یہِ چھُ یِوان وَننہٕ کٕمَن؟ یہِ چھُ یِوان مُسلمانَن وَننہٕ، اہلِ ایمانَن چھُ یِوان وَننہٕ. یہِ کُس سوٗر چھُ؟ یہِ چھُ سورہ بقرہ. یہِ کَر گوٚو نٲزِل؟ مدیٖنَس منٛز. تہٕ رسول پاک صلی اللہ علیہ وسلم کَتہِ چھِ؟ مدیٖنَس منٛز. اَتہِ کٕم چھِ؟ اَتہِ چھِ مُہاجِریٖن تہِ، اَتہِ چھِ اَنصار تہِ، اَتہِ چھِ بیٚیہِ باقٕے بنی اسرایل لوٗکھ تہِ چھِ اَتہِ، یعنی تِہنٛز جنریشن چھِ اَتہِ، یعنی یہوٗد چھِ اَتہِ،
ٹھیٖک چھا؟ تو رسول پاک صلی اللہ علیہ وسلم چھِ یہِ آیت پَران کٕمَن برونٛٹھ کَنۍ؟ اہلِ ایمانن برونٛٹھ کَنۍ، سَل بنی اسرایلا، تُہۍ پِرٛژھِو بنی اسرایل کٮ۪ن، کیٛاہ پِرٛژھِو؟ کم اہلکنا کم کم آتیناہم من آیت بینہ، کِتھ پٲٹھۍ کۭژاہ کۭژاہ آیات کٔرۍ اَسہِ تِمن برونٛٹھ کَنۍ پیش، کۭتیاہ آیات کٔرۍ اَسہِ تِمن برونٛٹھ کَنۍ پیش؟ واریاہ آیتہٕ، اَسہِ ہسا کَرِ واریاہ آیتہٕ تِمن برونٛٹھ کَنۍ پیش. آیت مطلب کیاہ گوٚو؟ آیت مطلب گوٚو نِشٲنی، آیت مطلب گوٚو قۄرانٕچ آیت، آیت مطلب گوٚو یۄس اِنڈِکیٹ کَرِ، اَتھ چھِ وَنان اِنٛگلِش پٲٹھۍ مِریکلَس ساین، ٹھیٖک چھا؟ سو ییٚمِس یَژھ بہٕ اَکھ چیٖز وَنُن تۄہہِ زِ ییٚمہِ وِزِ تُہۍ اِنٛگلِش پٲٹھۍ ٲسِو کَران استعمال، مطلب اگر تۄہہِ آسیو آیت کانٛہہ کوٹ کَرٕنۍ، تَتھ گژھِ اِنٛگلِش پٲٹھۍ لیکھُن آیہ، یا اگر مَلٹِپٕل آیات آسَن تَتھ گوٚو وَنُن آیات. ؤرٕس گژھِ اٮ۪وایِڈ کَرُن، ؤرٕس چھُ یِوان زیادٕ تَر کَتھٕ منٛز یوٗز کَرنہٕ، پویٹرٛی منٛز. آیت چھِ أسۍ اِسلیے وَنان کیٛازِکہِ یہِ ہَسا چھِ اللہ تعالیٰ سٕنٛز نِشٲنی، یُس یہِ قرآنِ مجیٖد چھُ یہِ چھُ اللہ تعالیٰ سٕنٛز نِشٲنی، یہِ چھُ اللہ تعالیٰ سٕنٛز وحی، ٹھیٖک چھا؟ اِسلیے وی شُڈ ناٹ ٹیمپر وِد اِٹ، ٹھیٖک چھا؟ تو کیٛازِکہِ بیٚیہِ گرٛامیٹِکلی تہِ چھُ اَتھ تِتھَے پٲٹھی مطلب نیران. وۄنۍ ییٚلہِ أسۍ ؤرٕس لیکھو، ؤرٕس کین بی پویٹرٛی، ؤرٕس کین بی سَم بڈی ایلزٕز لاینٕز آف پویٹرٛی آر سَمتھِنٛگ ایلٕز، سو سُہ چیٖز گژھو أسۍ اٮ۪وایِڈ کَرٕنۍ. کَم آتیناہُم، اَسہِ کۭژاہ آیاتہٕ، اَسہِ کۭژاہ نِشٲنی واتنایہِ تِمن برونٛہہ کَنۍ، مِن آیتِم بینہ، کھُلہٕ نِشانیو منٛز، نَنہِ نَنہِ نِشانیو منٛز واتنٲو اَسہِ تِمن برونٛٹھ کَنۍ تِم آیتہٕ تِم نِشانہِ. وَمَن یُبَدِّلْ نِعْمَتَ اللّٰهِ، بِفور کَمِنٛگ ٹُو دِس پارٹ، وۄنۍ کیاہ آیتہٕ آسہِ تِمن برونٛٹھ کَنہِ؟ تِمن برونٛٹھ کَنہِ کَم آیتہٕ آسہِ؟ تِمن برونٛٹھ کَنہِ آسہٕ گۄڈنٮ۪تھٕے حضرت موسیٰ علیہ الصلوۃ والسلام، تِہُنٛد عصا گٔے بیٛاکھ آیت، تِہُنٛد اَتھٕ یُس سفید اوس گژھان، تِہُنٛد سُہ مِریکٕل یُس تِمو جادوٗگرن برونٛٹھ کَنہِ ہوو بے اِذنِ اللہ. بیٚیہِ بیٛاکھ آیت، بیٛاکھ کۄس آیت؟ ییٚمہِ ساتہٕ سُہ سَمندر سُہ گوٚو مطلب سُہ گوٚو فرق، یعنے تَتھ منٛز سُہ آو یَلہٕ کَرنہٕ، یعنے تِم گٔے زٕ سایڈ گٔے تَتھ، تَتھ بَنے وَتھ کٕمَن خٲطرٕ؟ حضرت موسیٰ علیہ الصلوۃ والسلام بیٚیہِ تِہنٛدٮ۪ن فالوورَن خٲطرٕ. تہٕ یِم آسہٕ آیتہٕ. بیٚیہِ بیٛاکھ آیت کیٛاہ؟ تورات، بٔڑ بارٕ نِشٲنی تورات یُس اللہ تعالیٰ سٕنٛدِ طرفہٕ آیہِ، ٹھیٖک چھا؟ تو اللہ تعالیٰ چھُ یِمن بیٚیہِ یاد دیٛاناوان. یہِ چھُ سورہ بقرہ، گۄڈنِچن آیتن منٛز پوٚر اسہِ کیٛاہ؟ یا بنی اسرائیل اذکروا نعمتی التی انعمت عنی فضلتکم علی العالمین، اے بنی اسرائیل کیو لوٗکو، تُہۍ کٔرِو یاد، تُہۍ کٔرِو ذِکر تِمن نعمتن ہُنٛد یِم اسہِ تۄہہِ پٮ۪ٹھ کَرِ بہٕ، وعنی فضلتکم علی العالمین، بیٚیہِ ہسا کٔر اسہِ فضیٖلت تۄہہِ، تۄہہِ ہسا دِژوٕ اسہِ فضیٖلت کٕمن پٮ۪ٹھ؟ علی العالمین، تمام عالمین، تۄہہِ دِژوٕ اسہِ فضیٖلت. کیازِ کِتھ پٲٹھۍ دِژ فضیٖلت اللہ تعالیٰ ہن؟ اللہ تعالیٰ ہن سوٗز پیغمبرن پٮ۪ٹھ پیغمبر، پیغمبرن پٮ۪ٹھ پیغمبر، واریاہ پیغمبر. دے آل کیم فرام دی پروجنی آف حضرت ابراہیم علیہ الصلوۃ والسلام، مگر یُس اسماعیلی سایڈ اوس سُہ اوس کٕلوزڈ فار اَ وایِل، ٹھیٖک چھا؟ اسماعیلی سایڈ اوس یَپٲرۍ، یَپٲرۍ اوس کیٛاہ؟ اسحاقی سایڈ، اسحاقی سایڈ یُس اوس تَتھ منٛز آیہِ واریاہ، تَتھ منٛز آیہِ واریاہ پیغمبر، واریاہ پیغمبر آیہِ تَتھ منٛز. اسماعیلی سایڈَس منٛز اوس نہٕ کٕہٕنۍ نہٕ. تَمہِ پَتہٕ آو لاسٹَس پٮ۪ٹھ کُس؟ رسول پاک صلی اللہ علیہ وسلم، اسماعیلی سایڈَس منٛز. یعنے حضرت اسماعیل علیہ الصلوۃ والسلام سٕنٛدِ زُرِ منٛز کٕم چھِ؟ رسول پاک صلی اللہ علیہ وسلم، حضرت اسحاق علیہ الصلوۃ والسلام، تَمہِ پَتہٕ یعقوٗب علیہ الصلوۃ والسلام، ٹھیٖک چھا؟ تَمہِ پَتہٕ آیہِ موسیٰ علیہ الصلوۃ والسلام، تَمہِ پَتہٕ آیہِ یوٗسُف علیہ الصلوۃ والسلام. اِٹ کَنٹِنیوٗڈ، ناٹ اونلی وَن پرٛافِٹ، ناٹ ٹٮ۪ن، دیر وَر مٮ۪نی پرٛافِٹٕس. کیٛازِ کَمہِ خٲطرٕ؟
تاکہِ اللہ تعالیٰ اوس یَژھان زِ یِم گژھن سَمجھِنۍ تہٕ یِم کیازِ آیہِ یَتھ دُنیاہَس منٛز، کَمہِ خٲطرٕ آیہِ یِم، ٹھیٖک چھا؟ وَمَن یُبَدِّلْ نِعْمَتَ اللّٰهِ مِن بَعْدِ مَا جَاءَتْهُ فَإِنَّ اللّٰهَ شَدِيدُ الْعِقَابِ. بیٚیہِ یُس یِم آیات، یِم نِشٲنی بدلاوِ، یہِ بدل یِم ہسا بدلاوِ اللہ تعالیٰ سٕنٛز نعمت بدلاوِ، اَمہِ پتہٕ تہِ یِم ییٚلہِ تِمن پٮ۪ٹھ یِم تمام چیٖز ظٲہِر گٔے، ٹھیٖک چھا، یِم تمام چیٖز یِمن پٮ۪ٹھ ظٲہِر گٔے، یہِ بدلاوُن مطلب کیاہ گوٚو؟ اَتھ منٛز چھِ کیٚنٛہہ مطلب بدلاونَس، یہِ بدل مطلب گٔے، اَتھ چھِ کیٚنٛہہ مطلب یہِ بدلَس. اَکھ گوٚو صریح طور پٮ۪ٹھ وَنُن، ہے نہ بہٕ زانہٕ نہٕ کِہیٖنۍ، آی ڈونٛٹ نو، صریح طور پٮ۪ٹھ وَنُن زِ نہ بہٕ مانہٕ نہٕ کِہیٖنۍ، وٹ وِل یوٗ ڈوٗ، بہٕ مانَن نہٕ حضرت موسیٰ علیہ الصلوۃ والسلام کیٚنٛہہ، تُہۍ کَم چھِو فار ایٚگزامپٕل. یا بیٛاکھ گوٚو اَتھ خٕلاف گژھُن، اَتھ خٕلاف گژھُن، اَکھ گوٚو نہ مانُن، بیٛاکھ گوٚو اَتھ خٕلاف گژھُن، بیٛاکھ گوٚو أتھۍ سۭتۍ ٹیمپر کَرُن، مانُن گۄڈنٮ۪تھ مگر أتھۍ سۭتۍ ٹیمپر کَرُن، یعنی تحریف کَرٕنۍ، ٹھیٖک چھا؟ ییٚتہِ نَس چھِ تِم سٲری مطلب یِوان. بنی اسرایل کیو لوٗکو کوٚرُے سورُے، یِم سٲری چیٖز کٔرۍ تِمو ٹیسٹ، ٹھیٖک چھا، تِمو کٔر تحریف تہِ، تِمو کوٚر اِنکار تہِ، کوٚر پَنٕنٮ۪ن پیغمبرن ایٚکیوٗز تہِ، یعنی تِمن واتنووُکھ تکلیٖف تہِ، تِمن کَرِکھ، تِمن کٔرِکھ واریاہ یِم مسخری کٔرٕکھ تِمن سۭتۍ، یعنی تِہُنٛد مزاق کوٚرُکھ. یِم سٲری کیاہ گٔے؟ یِم سٲری گٔے یُبَدِّل، یِم ہسا بدلاوَن، یِم ہسا تبدیٖل کَرَن. بیٚیہِ بنی اسرایلُک اوس اکھ اکھ زبردست مشغل، یِم ٲسۍ توراتَس ہُہ پَنٕنِس نہجَس پٮ۪ٹھ پَکناوان، یِم ٲسۍ یِم تحریٖف ٲسۍ کَران، یِم ٲسۍ تَتھ منٛز پَنٕنِس پَنُن ٹیسٹ وٕچھان، پَنُن نیچَر وٕچھان، یِم ٲسۍ نہٕ اللہ تعالیٰ سُنٛد نیچَر وٕچھان کینٛہہ، یِم ٲسۍ پَنُن نیچَر وٕچھان تہٕ تَمی حِساب ٲسۍ یِم تحریٖف کَران، ٹھیٖک چھا؟ تہٕ اللہ تعالیٰ چھُ یِنَس تی وَنان. پَتہٕ چھُ اللہ تعالیٰ وَنان اگر ہسا کٲنٛسہِ یہِ کوٚر، فَإِنَّ اللّٰهَ شَدِیدُ الْعِقَابِ، بَس سُہ زٲنِن بہٕ تحقیٖق اللہ تعالیٰ ہسا چھُ عذاب دِنَس منٛز شدیٖد، عذاب دِنَس منٛز ہسا چھُ اللہ تعالیٰ سخت، سخت سے سخت، ٹھیٖک چھا؟ گوٚو ییٚتنَس چھُ اللہ تعالیٰ یہِ وَنان. تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان زُیِّنَ لِلَّذِینَ كَفَرُوا الْحَیَاةُ الدُّنْیَا وَيَسْخَرُونَ مِنَ الَّذِینَ آمَنُوا وَالَّذِینَ اتَّقَوْا فَوْقَهُمْ يَوْمَ الْقِيَامَةِ وَاللَّهُ يَرْزُقُ مَن يَشَاءُ بِغَيْرِ حِسَابٍ، ٹھیٖک چھا؟ اللہ تعالیٰ چھُ فرماوان زُیِّنَ لِلَّذِینَ كَفَرُوا الْحَیَاةُ الدُّنْیَا، بیٚیہِ کٲفرَن خٲطرٕ ہسا چھَکھ یہِ زِندگی، یُس یہِ دُنیاہٕچ زِندگی چھےٚ، یہِ ہسا چھےٚ کٲفرَن خٲطرٕ. کٲفِر کُس گوٚو؟ کٲفِر گوٚو نہٕ ہُے یوت کیٚنٛہہ یہِ ہِندوٗ مُسلِم، یہِ ہِندوٗ عیٖسٲے یہوٗد یا باقٕے، کٲفِر گوٚو نہٕ سُہ مطلب کیٚنٛہہ. ہاں تِم چھِ ایپرنٹلی چھِ تِم کٲفِر، کٲفِر گوٚو سُہ یُس اِنکار کَرِ، ییٚمہِ ساتہٕ تٔمِس برونٛٹھ کَنۍ لایِٹ یی پَتہٕ کَرِ سُہ اِنکار، تٔمِس چھِ وَنان کٲفِر. اگر أسۍ لِنٛگوِسٹِکلی گژھو اَتھ لفظَس کُن، کٲفِر مطلب گوٚو سُہ نَفر یُس چھُپاتا ہے، یُس چھُپاوان چھُ، کٲفِر چھِ وَنان تٔمسٕے. کُفر چھُ وَنان کَتھ، ٹُو ہایِڈ، کُفر چھُ وَنان چھُپاونَس، کٲفِر چھِ وَنان یُس چھُپاوِ، یعنی تٔمِس آسہِ پَتہ زِ یہِ ہسا چھُ حق، تٔمِس آسہِ پَتہ یہِ ہسا چھُ پَزر، مگر توتہِ تھاوِ سُہ کیٛاہ دَبٲوِتھ، تٔمِس کیٛاہ چھِ وَنان؟ تٔمِس چھِ وَنان کٲفِر. اللہ تعالیٰ چھُ ییٚمِس تی وَنان زِ کٲفِرَن خٲطرٕ ہسا چھےٚ یہِ دُنیاہٕچ زِندگی آمٕژ زَبردست بَناونہٕ، یہِ چھِ اَتھ چھَکھ یہِ چھِ آمٕژ مُزین کَرنہٕ، اِٹ ہیز بیٖن بیوٗٹِفایڈ، چھَکھ مُزین آمٕژ کَرنہٕ، اَتھ چھُکھ ڈیکوریٹ آمُت کَرنہٕ، اَتھ چھُ ڈیکوریٹ آمُت کَرنہٕ، دیٹٕس اَ پرٛاپَر وٲڈ، اَتھ چھُ آمُت ڈیکوریٹ کَرنہٕ. بیٚیہِ چھَکھ یہِ بَنٲومٕژ تِہِنٛدِ خٲطرٕ آراستہ، بیٚیہِ چھَکھ یہِ تِہِنٛدِ خٲطرٕ بَنٲومٕژ کیٛاہ اَٹریکٹِو. اَمِچ مِثال کیٛاہ چھِ یِوان؟
تُہۍ اگر وٕچھو نا، مےٚ چھِ پاے، مطلب آی نو آی نو تِہنٛز زندگی کیاہ چھِ آسان. دیر اِز نو ڈِسِپٕلِن، تِہنٛدِ زندگی منٛز چھُنہٕ کٕہٕنۍ تہِ ڈِسِپٕلِن آسان. یُتھُے شۄنٛگان تہِ تِتھ پٲٹھۍ یِتھ پٲٹھۍ جانوَر چھُ شۄنٛگان، ٹھیٖک چھا؟ نہ آسہِ پنٛنِس خٲلقہٕ سُنٛد پَتہ زِ سُہ کُس چھُ یا مےٚ کیاہ چھِ ریسپانسِبِلِٹیٖز، یا طٔریٖقہٕ تہِ آسہِ نہٕ پَتہ زِ شۄنٛگنٕکۍ طٔریٖقہٕ کیاہ چھِ. اچھا، ییٚلہِ تِم وۄتھن وۄنۍ، پَتہٕ آسہِ نہٕ یہِ تہِ پَتہ زِ صاف صفٲیی کِتھ پٲٹھۍ چھِ کَرٕنۍ پَنٕنِس پانَس. پَتہٕ ییٚلہِ تِم دُنیاہَس سۭتۍ آسن معاملات کران، تَتھ منٛز آسہِ خیانت آسان، تَتھ منٛز آسہِ ژوٗر آسان، تَتھ منٛز آسہِ ڈِس آنیسٹی آسان، تَتھ منٛز آسہِ سُہ آسہِ اَفزَس پٮ۪ٹھ مَبنی، تَتھ منٛز آسہِ بیٚیہِ بیٛاکھ چیٖز، اِلا ماشاء اللہ کیٚنٛہہ کیٚنٛہہ غٲر مُسلِم مِلے مےٚ یِم تہِ یِم آنیسٹ چھِ، یِم پَنٕنِس سیلف کِیرُک خیال چھِ تھاوان. مگر عموٗمی طور تُہۍ وٕچھِو تِہنٛدِ لایفہِ ہُنٛد پٔرپَز کیاہ چھُ آسان، یِہے زِ کھاوو پِیو عیش کَرو بیٚیہِ یہِ کَماوو، بَس اور کُچھ نہیں. شیٚنٛگِو پَتہٕ ؤتھِو بیٚیہِ سُے اَکھ رُٹیٖن، سوے اَکھ رُٹیٖن، تَمہِ پَتہٕ نہٕ کِہیٖنۍ. جیسے جانوَر، تِم چیٖز چھُ اَکھ جانوَر تہِ کَران. تُہۍ اگر وٕچھِو یہِ کانٛہہ اگر ہوٗن آسہِ سُہ تہِ چھُ کَران تی، بیٲر چھِ سۄ تہِ چھِ کَران تی، تِم چھِ اَپٕز کَران، تِم چھِ باقٕے چیٖز کَران، تِم چھِ حملہٕ کَران باقٕیَن جانوَرَن پٮ۪ٹھ. کَمہِ خٲطرٕ؟ سٔروایولَس خٲطرٕ، پنٛنہِ فیملی سٔروایول خٲطرٕ، ٹھیٖک چھا؟ تو یِژھ زِندگی چھِ کٕہٕنٛز، یہِ چھِ یِہٕنٛز زِندگی. بیٚیہِ بیٛاکھ چیٖز، یِم چھِ ہر کُنہِ غلطَس ساتھ دِوان، ہر کُنہِ غلطَس ساتھ دِوان، چاہے سُہ بدکٲری آسہِ، چاہے سُہ بوٚڑ سے بوٚڑ گۄناہ آسہِ، چاہے سُہ بوٚڑ سے بوٚڑ شِرک آسہِ، یِم چھِ تَتھ دِوان ساتھ. یِم چھِ تَتھ منٛز ساتھ کیاہ دِوان، یِم چھِ تَتھ منٛز شِرکت کران. کیازِ یِمن کیاہ چھُ آسان خیال، یہِ دُنیا چھِ عٲشہِ خٲطرٕ آمٕژ، اَسہِ چھُنہٕ پَتہٕ زِندٕ گژھُن کِہیٖنۍ نہٕ. مگر رسول پاک صلی اللہ علیہ وسلم فرمو سیوٚد، اَتھ دُنیا سجن المؤمن، ٹھیٖک چھا؟ یہِ دُنیا یۄس چھےٚ یہِ ہسا چھُ قٲد خانہٕ کٔمِس خٲطرٕ؟ مومِنَس خٲطرٕ. مگر کٲفرَس خٲطرٕ کیاہ چھُ؟ یہِ چھُ اکھ رٔنٛگیٖن مِزاج، یہِ چھُ اکھ رٔنٛگیٖن ماحول، ٹھیٖک چھا؟ تو یہِ چھُ اَسہِ پَنٕنِس وۄنۍ پَنٕنِس پانَس وۄنۍ پرٛژھُن زِ جِنابو، بہٕ چھُسا وٕچھان یَتھ زِندگی یہِ اکھ عٲشو آرامٕچ زِندگی، کِنہٕ بہٕ چھُس اکھ ڈِفرَنٹ پٔرسپیکٹِو ژھانڈان، بہٕ کیاہ چھُس یَتھ زِندگی مانان. بہٕ چھُس زانان زِ مےٚ ہسا چھُ مرنہٕ پَتہٕ بیٚیہِ کھڑا گژھُن، بیٚیہِ زِندٕ گژھُن، پَتہٕ ہسا کَرِ مےٚ اللہ تعالیٰ بیٚیہِ زِندٕ، مےٚ ہسا چھُ پَتہٕ جواب دیُن اللہ تعالیٰ ہَس برونٛٹھ کَنۍ، کِنہٕ یہِ چھُ یِہے مےٚ تہِ چھُ سُے کانسیپٹ ایز بیٖنٛگ اےٚ مُسلِم، مےٚ تہِ چھُ سُے کانسیپٹ زِ اے نہ سا یہِ وٕچھو کویی مَسلہ نہیں، 50-60 ایٲرٕس اے نو پرٛابلِم، دیکھا جایگا. یُس یہِ چھُنہ یہِ بیٛاکھ یہِ فِتنہٕ، دیکھا جایگا، یہِ چھُ اِنسانَس ماران. وۄنۍ چھُ یہِ مُسلمانَن منٛز تہِ ژامُت، ٹھیٖک چھا؟ زُیِّنَ لِلَّذِینَ كَفَرُوا الْحَیَاةُ الدُّنْیَا وَيَسْخَرُونَ مِنَ الَّذِینَ آمَنُوا. بیٚیہِ یِم ہسا چھِ تِم لوٗکھ یِم مَسخٔری چھِ کران، یِم مَزاق چھِ اُڑاوان. کٕمَن کٕمَن چھِ مَزاق اُڑاوان؟ مِنَ الَّذِینَ آمَنُوا، تِمن تِمن لوٗکَن، تِمن لوٗکَن چھِ یِم مَزاق اُڑاوان یِمو ایٖمان چھُ اوٚنمُت، یِمو ایٖمان چھُ اوٚنمُت، تِمن لوٗکَن چھِ یِم مَزاق اُڑاوان. تۄہہِ اگر یاد آسیو، أسۍ چھِ سورہ بقرہ پَران، اَتھ منٛز چھُ گۄڈنِچٮ۪ن آیاتَن منٛز یِوان، ییٚمہِ ساتہٕ ہسا تِمن وَننہٕ چھُ یِوان زِ ایٖمان أنِو، قالوا أنؤمنُ سفہا، کیٛاہ أسۍ اَنوا ایٖمان یِمن یِہِنٛدۍ پٲٹھۍ یِم سُفہا چھِ؟ سُفہا چھِ وَنان بے وقوٗفن، سُفہا مطلب گوٚو ہُو آر وِداوُٹ ماینڈٕس، ہُو ڈونٛٹ ہیو برٛین، ہُو ڈونٛٹ ہیو اینی اِنٹلیکٹ، تِمن چھُنہٕ دٮ۪ماغٕے کانٛہہ، دے آر فینٹِکس، دے آر سے اِنسین. یِم کٕمَن ٲسۍ وَنان؟ یِم ٲسۍ صحاب صٲبَن وَنان. کٕمَن؟ زیادٕ تر کٕمَن؟ مُہاجِریٖن ٲسۍ یِم وَنان. مُہاجِر کَم ٲسۍ؟ مُہاجِریٖنو اوس سورُے ترٛوومُت کَتھ خٲطرٕ؟ کیٛازِ یہِ اِنڈور سٹیڈیَم گژھنہٕ خٲطرٕ، کِنہٕ ہور پرٛتھا پارکہِ گژھنہٕ خٲطرٕ؟ تِمو کَمہِ خٲطرٕ اوس روومُت؟ دِ لیفٹ ایوری تھِنٛگ فار دَ دیٖن آف اللہ، دِ لیفٹ ایوری تھِنٛگ
فور ذا سيك اوف الله، فور ذس قران، فور ذس قران، فور ذس دين، دي ليفت ايفري ثينج. وني اگر اشنو گژھان نقصان ہتھ روپیہ، ہتھ روپیہ کیا 50 روپیہ اگر گژھان نقصان، اچھا وٲنج اژان اوٗرۍ، وٲنج چھِ اسہِ پھٹنس یِوان، یِم 50 روپیہ کیازِ گٔے نۄقصان؟ وۄنۍ وٕچھو تُہۍ، ییٚمۍ اِنسانن پوٗرٕ زندگی منٛز کاروبار آسہِ کوٚرمُت مکہس منٛز، پنٕنۍ فیملی آسہِ، پنُن بچپن آسن وٕچھمُت، پنُن سورُے آسن کوٚرمُت، پنُن سٹیٹس آسن حٲصل کوٚرمُت، اینڈ ناو ہی از بیٖنگ ٹولڈ، ہی از بیٖنگ سیڈ، نہ یوٗ ہیو ٹو لیٖو ایوری تھِنٛگ ہیر، ژےٚ چھُے ترٛاوُن یہِ سورُے، اگر ژےٚ مکہ چھُے یہِ ترٛاوُن، ژےٚ چھُے ترٛاوُن یہِ سورُے، یِم تہِ ژےٚ یہِ پَلو چھِ نہ لٲگِتھ یِم تہِ چھُے ترٛاوٕنۍ، ژےٚ چھُے ترٛاوُن سورُے. اوترٕ دِژ نہ مےٚ پٔتمہِ لَٹہِ دِژ نہ مےٚ مِثال مُصعب ابن عمیر رضی اللہ تعالیٰ عنہ، سُہ کُس اوس؟ سُہ اوسا تیٚلہِ مطلب تِمن اوسا دٮ۪ماغ تیٚلہِ؟ تِمن کیاہ اوس تیٚلہِ؟ تِمن کیاہ پرابلم ٲس؟ نعوذ باللہ. تو اَسہِ چھُ پَنٕنِس پانَس نظر دِنۍ، أسۍ کیاہ چھِ کران، آر وی ڈوٗیِنٛگ سَمتھِنٛگ، آر أسۍ چھِ وَنان یِہوے یُس مےٚ گۄڈنٮ۪تھٕے ووٚن، لیٹ می جسٹ کَمپٕلیٖٹ ماے پی ایچ ڈی، لیٹ می جسٹ کَمپٕلیٖٹ ماے پی ڈی ایف، لیٹ می جسٹ ہیو اےٚ جاب، لیٹ می جسٹ گیٹ میریٖڈ، لیٹ می جسٹ ہیو اےٚ چِلڈرن، لیٹ می جسٹ میری ماے ڈاٹٲرٕس، لیٹ می جسٹ ڈوٗ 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 دِس دِس تھِنٛگ، دین اونلی بہٕ رَٹہٕ نٮ۪ماز، بہٕ رَٹہٕ مٔشیٖد، بہٕ رَٹہٕ ہُہ، بہٕ رَٹہٕ یہِ. آر وی اِن دیٹ کیٹَگری، آر أسۍ چھِ ژھانڈان بدل کیٚنٛہہ؟ تو ییٚنَس کیاہ چھِ یِم وَنان؟ یِم ہسا چھِ تِمے لوٗکھ یِمن خٲطرٕ یہِ دُنیاہٕچ زندگی آیہِ مُزین کرنہٕ، یہِ آیہِ ڈیکوریٹ کرنہٕ، بیٚیہِ یِم چھِ تِمے لوٗکھ، یِم کٲفِر چھِ تِمے لوٗکھ یِم چھِ مزاق کران کٕمن؟ مُسلمانن. ہے أسۍ اَنوا یِہِنٛدۍ پٲٹھۍ یِمن عبدالرحمان بن عوف، بکر صدیٖق، عمر، یا مصعب بن عمیر رضی اللہ تعالیٰ عنہ؟ تو وی ہیو ٹو انڈرسٹینٛڈ یِم ٲسۍ یِمن قٕصہٕ کران مِن الذین آمنوا، پَتہٕ چھُ أتھۍ سۭتی اللہ تعالیٰ جواب دِوان، والذین تقوا فوقهم یوم القیامه، یِمو بیٚیہِ یِمو لوٗکو ایمان اوٚن، بیٚیہِ پرہیزگٲری کٔرٕکھ حٲصِل، اللہ تعالیٰ ہس کھوٗج، فوقهم یوم القیامه، تِم ہسا آسن پٮ۪ٹھ کَنۍ، دِل بی آن دَ ٹاپ، تِم ہسا آسن پٮ۪ٹھ کَنۍ، تِم آسن وٕچھان. سورہ مُطففینَس منٛز چھُ اللہ تعالیٰ اَمِچ نظیٖر دِوان یِتھ پٲٹھۍ زِ تِم ہسا آسن، تِم آسن، کیازکہِ یِم ٲسۍ نہ مَزاق اُڑاوان کٕمَن؟ مُسلمانن. تَتھ منٛز چھُ اللہ تعالیٰ وَنان زِ یِم ہسا کَرن مَزاق یِمن سۭتۍ. کوٚت گٔے تُہنٛدِ وادٕ یہِ ہُم سپیر پاٹٕس کٕم کٕم گٔے، یِم کَنہِ کوٚت گٔے یِمن تُہۍ پوٗزا ٲسِو کران؟ ہُم کَنہِ کوٚت گٔے؟ یہِ عٲشو آرام کوٚت گوٚو یُس تَمہِ ساتہٕ ٲسِو تُہۍ کران؟ ٹھیٖک چھا؟ تو تِم آسن تَمہِ ساتہٕ ٹاپ، اللہ تعالیٰ بَنٲیِن اَسہِ تِمن منٛز. واللہ یرزُقُ مَن یَشَاءُ بِغَیْرِ حِساب، بِغَیْرِ حِساب، بیٚیہِ اللہ تعالیٰ چھُ سُے یُس رِزق چھُ دِنہٕ وول، مَن یَشَاءُ، ییٚمِس ییٚژھِ تٔمِس دِی رِزق. یعنی اگر تُہۍ باسان چھُو نا یہِ تاغوٗتٕچ نوکری کٔرِتھ، تاغوٗتَس ساتھ دِتھ، ظٲلمَس ساتھ دِتھ، مےٚ بَنے رِزقُک چارٕ، سُہ چھُ مُطلقَن حرام، تُہۍ چھُو نا رِزقہٕ خٲطرٕ یہِ کَران. مگر ییٚتنَس چھُ اللہ تعالیٰ سیوٚد وَنان، بٕے چھُس رِزق دِنہٕ وول، اگر نہٕ تۄہہِ صبر کوٚر، بہٕ وَنو تۄہہِ سیوٚد، أکِس مومِنَس پٮ۪ٹھ، أکِس مُسلمانَس پٮ۪ٹھ چھِ تِم مرٲحِل تہِ سَپدان ییٚمہِ ساتہٕ تٔمِس پٮ۪وان چھُ چُنُن. کیٛاہ چھُس پٮ۪وان چُنُن؟ یا تہٕ گُمرٲہی ساتھ دیُن، یا تہٕ حقَس ساتھ دیُن، یا تہٕ بٲتلَس ساتھ دیُن، یا تہٕ حقَس ساتھ دیُن. اِنسانَس چھِ یِم مطلب یِوان ہُپٲرۍ آسہِ، مطلب دیٹ پٔرسَن وِل بی پُش ٹُو دَ وال. سانٮ۪ن اَسلافَن منٛز چھِ واریاہ دٔلیٖل، آی کین ٹیل یوٗ مینی سٹوریٖز،
بہٕ ہٮ۪کو تۄہہِ واریاہ سٹوریٖز ؤنِتھ ییٚمہِ ساتہٕ سانٮ۪ن اَسلافَن منٛز کیٛاہ آو کَرنہٕ، تِم آیہِ ٹٮ۪سٹ کَرنہٕ، تِمَن اوس نہٕ بَنان جاب کِہیٖنۍ نہٕ، بَٹ پَتہٕ سوٗز اللہ تعالیٰ ہَن کٔر تِتھ پٲٹھۍ یٲری، تِم دروازٕ کھوٗلۍ اللہ تعالیٰ ہَن، تِمَن اوس نہٕ وہمہٕ گُمانٕے گژھان پَتہٕ، یہِ تہِ چھا، یہِ دروازٕ تہِ کھوٗلیو وا. سو تِمو کوٚر صبر، تِمن ٲس پاے زِ اللہ تعالیٰ ہسا چھُ میٲنۍ حالت زانان، یُس مےٚ پٔتمہِ لَٹہِ ووٚن نا تۄہہِ یہِ لفظ رعوٗف، رعوٗف چھُ سُہ ییٚمِس پاے چھےٚ میون بنٛدٕ کَپٲرۍ چھُ گژھان. آی نو ہَو شی اِز گویِنگ تھرٛوٗ، ہَو ہی اِز گویِنگ تھرٛوٗ، آی نو، اینڈ آی ایم دی اونلی وَن ہوٗ وِل پرٛووایڈ ہِم رِزق. مطلب بٲتلہٕ سُنٛد اکھ دروازٕ چھُ یَلہٕ گژھان، بٲتلَس سٕنٛدۍ واریاہ دروازٕ چھِ گژھان یَلہٕ، ہے ہُپٲرۍ حظ چھِ رٮ۪کروٗٹمٮ۪نٛٹ، تَتہِ چھِ واریاہ ریلِیَن منٛز گژھان یہِ شٲمِل، ژٕ تہِ گژھ شٲمِل، یا سوٗدٕچ نوکری چھےٚ ژٕ تہِ گژھ. مگر یہِ ایٖمان وول کیٛاہ چھُ وَنان، نہ نہ نہ، اگر مےٚ فاقہٕ تہِ پٮ۪ن دِنۍ بہٕ کَرٕ نہٕ یہِ نوکری کینٛہہ، بہٕ پیٛارٕ اللہ تعالیٰ سٕنٛدِس وعدَس. سُہ ایسے ہمارے یہِ اَسلاف گُزرے ہیں، بہٕ چھُس نہٕ یہِ تۄہہِ من گھڑِتھ دٔلیٖل وَنان کینٛہہ، ہوٲیی دٔلیٖل چھُس نہٕ بہٕ وَنان کینٛہہ، بہٕ ہٮ۪کو تۄہہِ سۭتۍ تِم شِیر تہِ کٔرِتھ، بہٕ ہٮ۪کو تۄہہِ ؤنِتھ تہِ تِم کیٛاہ دٔلیٖل سَپدے سانٮ۪ن اَسلافَن سۭتۍ، ٹھیٖک چھا؟ تہٕ اللہ تعالیٰ چھُ وَنان زِ وَمِن وَاللہُ یَرزُقُ مَن یَشَاءُ بِغَیْرِ حِساب، سُہ چھُ بے حِساب دِوان، ییٚمِس سُہ یَژھان چھُ سُہ چھُ پَتہٕ بے حِساب دِوان، اللہ تعالیٰ چھُ تٔمِس پَتہٕ غنی کَران، اللہ تعالیٰ چھُنہٕ وٕچھان پَتہٕ کینٛہہ زِ ہے أمِس ہَسا چھُ مےٚ یُتُے دیُن، أمِس چھُ مےٚ یُتُے دیُن تہٕ بَس لیٹ سٹاپ ہِیَر. نو نو نو، اللہ گوز آن اینٛڈ آن، آن اینٛڈ آن فار گِوِنٛگ ہِم، اللہ گِوٕز ہِم اور ہَر کَنٹِنیوسلی، مگر بشرطے تٔمِس چھُ گۄڈٕ کیٛاہ ٹٮ۪سٹ پاس کَرُن، تٔمِس چھُ سۄ آزمٲیش پاس کَرٕنۍ، تٔمِس چھِ آزمٲیش پاس کَرٕنۍ. پَتہٕ وٕچھو تُہۍ عبدالرحمان بِن عوف رضی اللہ تعالیٰ عنہ، ییٚمہِ وِزِ تِمَن اوس نہٕ کِہیٖنۍ نہٕ، تِم آے نا مدیٖنَس منٛز، تِمَن ووٚنُکھ ہے یہِ تِمَن آیے آفَر زِ سُہ حظ أسۍ حظ دِمو تۄہہِ باغ، أسۍ حظ دِمو تۄہہِ ہُہ، أسۍ حظ دِمو تۄہہِ یہِ. تِمو کیٛاہ دوٚپ؟ تِمو دوٚپ نو نو نو، آی ڈونٛٹ نیٖڈ اٮ۪نی تھِنٛگ، یوٗ جَسٹ شو می دَ مارکیٹ، تُہۍ ہٲیِو مےٚ مارکیٹ، بَس مےٚ ہیٚیِو تُہۍ تِتُے یوت. حضرت عثمان رضی اللہ تعالیٰ عنہ، تِمَن کٔر اللہ تعالیٰ ہَن تیٖژاہ برکت، اینٛڈ ہی کانٹرٛبیوٗٹِڈ اَ لاٹ، اللہ اوس تُہۍ وٕچھِو یِم اللہ تعالیٰ سٕنٛدۍ وعدٕ چھِنہ، تِم ٲسۍ پوٗرٕ گژھان، تِم چھِ پوٗرٕ گژھان تہِ، تِم گژھن تہِ پوٗرٕ. اَکہِ طرفہٕ اوس حضرت عثمان رضی اللہ تعالیٰ عنہ دِوان، پَنُن پونٛسہٕ اوس دِوان کَتھ خٲطرٕ، دیٖنَس خٲطرٕ، اِسلامَس خٲطرٕ، اِسلام کہِ بقا خٲطرٕ اوس حضرت عثمان رضی اللہ تعالیٰ عنہ دِوان. دوٚیمہِ سایڈٕ کیٛاہ اوس گژھان؟ تٔمۍ سٕنٛدِس مالَس منٛز اوس ہُرٮ۪ر گژھان، تٔمۍ سٕنٛدِس مالَس منٛز اوس ہُرٮ۪ر گژھان. تِتھَے پٲٹھی سَپدیو کٔمِس منٛز؟ حضرت عبدالرحمان بِن عوف رضی اللہ تعالیٰ عنہ. دیٹ آر مٮ۪نی اَدَر سٹوریٖز. بیٚیہِ اِن کیس اگر نہٕ یَتھ دُنیاہَس منٛز مِلہِ کینٛہہ، اگر نہٕ یَتھ دُنیاہَس منٛز مِلہِ کینٛہہ، اگر تیٚلہِ زٲنۍزیو کیٛاہ اللہ تعالیٰ چھُ یَژھان سورُے سوٗد سٔمِتھ واپَس کَتہِ کَرُن؟ اَتہِ ٲخرَتَس منٛز. اَسہِ گژھِ بیٚیہِ صحاب صٲب کیٛاہ ٲسۍ آسان وَنان، تِمَن اوس آسان یِہوٚے نعرٕ زِ ییٚمہِ ساتہٕ تِم مسجِد ہِنٛز تعمیٖر ٲسۍ کَران، تِہِنٛدۍ شاعری الفاظ ٲسۍ آسان یہِ اللہُمَّ لا عَیشَ اِلا فِی اِلا عَیشَ الآخِرَة، یا اللہ اَسہِ چھِنہٕ کٕہٕنۍ تہِ عٲش آرامٕچ ضوٚرَتھ، اَسہِ دِ عٲش ٲخرَتَس منٛز، وی نیٖڈ ایٚوری اِن آخرَ. اِن کیس اللہ تعالیٰ دِی نہٕ یَتھ دُنیاہَس منٛز کینٛہہ، تو زٲنۍزیو زِ اللہ تعالیٰ چھُ یَژھان دیُن کَتھ منٛز؟ ٲخرَتَس منٛز اِنشاء اللہ. تو اللہ تعالیٰ یَژھن اَسہِ یِمَن چیٖزَن پٮ۪ٹھ عمل کَرُن، بیٚیہِ اللہ تعالیٰ دِیِن اَسہِ صحیح فہم فہم یِمَن آیتَن ہُنٛد، تہٕ اگر مےٚ ییٚنَس کینٛہہ صحیح آسہِ ووٚنمُت سُہ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ، اگر مےٚ کینٛہہ غلطی آسہِ گٔمٕژ اورٕ یورٕ یا کینٛہہ وَننَس منٛز آسہِ گٔمٕژ غلطی، دیٹٕس فرٛام می، اللہ تعالیٰ کٔرِن تَتھ درگُزر، تہٕ اللہ تعالیٰ ہَس منٛگو اَسہِ تھٲوِنۍ دیٖنَس پٮ۪ٹھ، اَسہِ مٲرِنۍ دیٖنَس پٮ۪ٹھ، بیٚیہِ یژھن أسۍ دیٖنٕچ خدمت کَرٕنۍ ییٖتِس کالَس أسۍ یَتھ دُنیاہَس منٛز زِندٕ چھِ. جزاکم اللہ خیرن کثیٖرا، وآخر دعوانا الحمدُ اللہ رب العالمین.
بس معذرت خا تُہۍ گٔے وۄنۍ میانہِ ژاسہِ سۭتۍ ڈِسٹٔرب، تو مےٚ چھِ پاے اِنشاء اللہ تُہۍ کٔرِو مےٚ تَتھ خٲطرٕ درگُزر، تہٕ اگر کٲنٛسہِ سوال آسہِ تِم ہٮ۪کَن پرٛژھِتھ اِنشاء اللہ، اگر کٲنٛسہِ کامٮ۪نٛٹ آسہِ یا کانٛہہ آسہِ یَژھان کیٚنٛہہ ایڈ کَرُن، پٕلیٖز گو اہیڈ.